اعتقاد ؤنِو پنُن کھُلہٕ۔ اوترٕ کرے مےٚ اَکٕے اعتقٲدی کتھ۔ اتھ ونان مولانا روم، دپان ہر کہ پیرو ذات حق را یک ندید، نی مرید او، نی مرید او، نی مرید۔ دپان یُس نہٕ خۄدایس تہٕ پیٖرس اکھ مانہِ، سُہ چھُنہٕ مُریٖدٕے، سُہ چھُنہٕ مُریٖدٕے، سُہ چھُنہٕ مُریٖدٕے۔ تَمیُک مطلب گوٚو پیٖر بنیو خۄدا؟ نہ، یہِ چھُنہ خۄداے ہاوان، یہِ چھُنہ واتناوان۔ یِتھ پٲٹھۍ مجٲزی رۄب چھُ بنان مول تہٕ یِتھے پٲٹھۍ چھُ مجٲزی خۄداے بنان پیٖر۔ کتھ چھا سمجھ یِوان؟ اتھ چھُ خۄداے وحدہ، یہِ چھُ وسیٖلہٕ بنان، سبب بنان، ذٔریعہٕ بنان۔ علمدار رُکیو، اتہِ چھِ بٕتھِ تھپھ ہٕنٛز ضروٗرت۔ اتہِ چھِ بٕتھِ۔ کُس کرِ تھپھ؟ اللہ اکبر، اللہ اکبر۔ کُس عالم اوس، کُس مقام اوس، کیٛاہ خبر؟ اہل اسرار زانن، اہل اسرار زانن، اہل معرفت زانن۔ فرماوان علمدارس پیوٚو تتھ عالمس منٛز تھپھ کرنُک ضروٗرت۔ کٕہٕنۍ آو نہٕ تھپھ کرنہِ، زن چھےٚ زبان بٕتھِ تہٕ دوٚپنس، "وَلہ پیٖرا، بہٕ کرے پانے تھپھ۔" بلخ شہرٕچ بادشاہت تہٕ فاقے تہِ موٚے۔ مےٚ کٕنۍ بلخ شہرٕچ بادشاہت تہٕ فاقے تِم۔ مےٚ چھُ سرینگرُک محبت حض، چھُس بڈگامیُک۔ اسلام آباد چھُنہٕ دِلٕے نیران، لاسٹس چھُنہٕ آز سمجھ یِوان کیازِ تتہِ چھُ فقیٖر۔ سرینگرس سۭتۍ کیازِ محبت؟ خوشی سان چھُس بہٕ یوٚت وسٕنۍ وسُن آسہِ۔ سٲنۍ فقیٖرن چھُ فنہُک منزل کوٚڑمُت ڈۄڈس ؤریس سرینگرس منٛز۔ فنہُک منزل یُس تِمو کوٚڑمُت چھُ، فنہُک منزل۔ تۄہہِ چھا توجہ؟ یہِ ووت تختس پٮ۪ٹھ اُڑان، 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 اُڑان۔ عالم ما چھُ ژھٮ۪ن؟ یہِ ووت کوٚت تام؟ سلیمان علیہ السلام۔ اتہِ آیہِ کۄس تام مخلوق، دوٚپُس، یہِ حض کٔرٕتھ باؤنڈری کراس۔ باؤنڈری کٔرٕتھ، واپس نِیِو تشریف۔ سلیمان علیہ السلام اوٚن واپس تشریف۔ جبریل علیہ السلام آس، عرض کوٚرنس، وٲنٛس حض چھے 4 رٮ۪تھ۔ نہ، 6 رٮ۪تھ۔ کٔژ رٮ۪تھ؟ اوٚتام کوتاہ وٲنٛس حض؟ سلیمان علیہ السلام فرموس، وُنی گوٚو کمٕے ٹایم، وُنی ٲسۍ 400 ؤری مےٚ عمر، یِم کپٲرۍ مۄکلے تہٕ 6 رٮ۪تھ روٗدۍ؟ فرموس، رۄب حض چھُے فرماوان، 400 ؤری ٲسی ژےٚ ییٚمہِ عالمٕکۍ۔ 400 ؤری ٲسی ژےٚ ییٚمہِ عالمٕکۍ۔ ژےٚ کوٚرُتھ أکِس عالمس منٛز ذرا برابر، توٚرُکھ ژٕ تتھ عالمس کُن۔ تتھ عالمس منٛز ترنہٕ سۭتۍ مۄکلے 396 رٮ۪تھ۔ 396 ؤری تہٕ 6 رٮ۪تھ مۄکلے یِتھسٕے کالس۔ تۄہہِ کھٔژوٕ نِندٕر؟ گوٚو، عالم چھِ واریاہ، پتہٕ چھُ انسان کران پرواز۔ ییٚلہِ روحانیت چھِ غٲلب گژھان، یہِ کیٛاہ کران؟ تمی کیٛاہ کوٚر میٲنۍ علمدارن تہِ پرواز۔ ٲخری کتھ زون، کیٛاہ کوٚرُن؟ کیٛاہ پتہ سُہ کُس عالما اوس؟ أکِس جایہِ ییٚمہِ ساتہٕ علمدارن تشریف واتنوو تتھ عالمس منٛز، امہِ ہیوٚر، چونکہ مےٚ چھَنہٕ یہِ حیثیت بہٕ ہٮ۪کہٕ یہِ زبٲنۍ یہِ کتھ کٔرِتھ، مگر چونکہ کُتُبن اندر چھُ آمُت، علمدار رُکیو اتہِ، یہِ ہیوٚک نہٕ برونٛٹھ پٔکِتھ کِہیٖنۍ۔ اللہ اکبر، اللہ اکبر۔ ییٚمِس علمدارس سلامہِ اوس گژھان سلطانِ کشمیر تہٕ کرٛالہٕ پورِ اوس سلطانِ کشمیر نالین کڑان نٮ۪بر۔ ییٚمِس علمدارس دستگیٖر آو لاسٹس تہٕ کٲشِر کٔرنس حوالہٕ۔ علمدارن کٔرۍ دستگیٖرس کٲشِر حوالہٕ۔ أسۍ چھِنا أتھۍ سۭتۍ؟ اعتقاد ؤنِو پنُن کھُلہٕ۔ اوترٕ کرے مےٚ اَکٕے اعتقٲدی کتھ۔ اتھ ونان مولانا روم، دپان ہر کہ پیرو ذات حق را یک ندید، نی مرید او، نی مرید او، نی مرید۔ دپان یُس نہٕ خۄدایس تہٕ پیٖرس اکھ مانہِ، سُہ چھُنہٕ مُریٖدٕے، سُہ چھُنہٕ مُریٖدٕے، سُہ چھُنہٕ مُریٖدٕے۔ تَمیُک مطلب گوٚو پیٖر بنیو خۄدا؟ نہ، یہِ چھُنہ خۄداے ہاوان، یہِ چھُنہ واتناوان۔ یِتھ پٲٹھۍ مجٲزی رۄب چھُ بنان مول تہٕ یِتھے پٲٹھۍ چھُ مجٲزی خۄداے بنان پیٖر۔ کتھ چھا سمجھ یِوان؟ اتھ چھُ خۄداے وحدہ، یہِ چھُ وسیٖلہٕ بنان، سبب بنن، ذریعہ بنن۔ علمدار رُکیو، اتہِ چھِ بُتھِ تھپہِ ہٕنٛز ضروٗرت۔ اتہِ چھِ بُتھِ، کُس کرِ تھپھ؟ اللہ اکبر، اللہ اکبر۔ کُس عالم اوس، کُس مقام اوس، کیٛاہ خبر؟ اہل اسرار زانن، اہل اسرار زانن، اہل معرفت زانن۔ فرماوان علمدارس پیوٚو تتھ عالمس منٛز تھپھ کرنُک ضروٗرت۔ کٕہٕنۍ آو نہٕ تھپھ کرنہِ، زن شاہ صٲب آو بُتھِ تہٕ دوٚپنس، "ولا پیٖرا، بہٕ کرے پانے تھپھ۔" دٔج، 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 دٔج۔ آو نا سمجھ؟ گوٚو فاقُک مقصد، فی الحال کوٚر اَسہِ روزٕ کِتھ پٲٹھۍ بناوو أسۍ فٲیدٕ مند۔ أچھن حفاظت، کنن، زیوِ، سٲرسٕے۔ ییٚلہِ فاقہٕ اَسہِ فٲیدٕ مند بنہِ، حیوانیت گژھِ مغلوب، روحانیت گژھِ غٲلب۔ انسان کیٛاہ کرِ؟ پرواز۔ فرشتے سے ہے بہتر انسان بن۔